حضرت عباس۔ ودان آے، یہِ چھا شیٚنگتھ روزنٕچ جاے عباس بایو؟ پھیران وتہِ وتہِ۔ یس تُہۍ ؤنۍ زِ یہِ ژھانٛڈٲنی حضرت عباسس اوس۔ آ، تھوٚد وۄتھکھ نا بایو، مےٚ چانہِ نیرنہٕ کمر پھُٹ بایو۔ مےٚ ما چشمن گاش روٗدُے عباس بایو۔ اوس پھیران وتہِ وتہِ، کٔرِو نہ حض بیٚیہِ تہِ نیرِ نٮ۪بر۔ حضرت عباسس دعوت سانہِ برادرن۔ جناب، جناب عباس اوس پھیران وتہِ وتہِ حضرت عباس۔ آے، آ تِم نرِ کٔنۍ ژَچہِ نَے عباس۔ سانہِ برادر چھِ تَمہِ پوٚتُر چلان۔ تہذیٖبا تھایہِ حضرت عباس سُنٛد روضہٕ۔ اوس پھیران وَتہِ وَتہِ حضرت عباس۔ میون ملال رٹکھ بایو، گۄڈٕ اوس نا بایو، نہ سا مےٚ کُس وۄنۍ ہوٚر وَتہِ عباس۔ اوس پھیران وَتہِ وَتہِ حضرت عباس۔ اَمہِ ساتہٕ پھٹیو کمر امام حسینس۔ ییٚلہِ یِوان اَمہِ ساتہٕ دۄہدارو، ییٚتہِ چھُ سانہِ برادر۔ گاش سوریو امام۔ مےٚ چھِ أمۍ سۭتۍ حضرت عباس سٕنٛدۍ۔ اگر بہٕ یِہوٚے اَکُے مِصرٕ تہِ پَرٕ، گاش سوریو اِمامَس۔ کَمہِ ساتہٕ؟ حضرت عباس سٕنٛدۍ صدا چھُ۔ اے مےٚ سکھ چھا کانٛہہ؟ تتہِ قرآن تہِ مےٚ قسم، تعظیٖم تھایہِ امام حسینس سۭتۍ حضرت عباس سٕنٛز دۄکھس تھر۔ آ، یِتھِ وقتہٕ چھا ژھایہِ روزان عباس؟ کھل کران۔ امام حسینس دٔرۍ دٔرۍ پکان، رٹیا کھاتا کانٛہہ، کانٛہہ رٹیا تھا امام حسینس۔ آے حضرت عباس سٕنٛدِ قداوار ادٕ درٛاو لیل کران۔ عباسا، عباسا۔ بس اکھ یا زٕ مِصرٕ کر عرض۔ مےٚ آیہِ یاد جناب زینب۔ ودان مےٚ مالٮ۪ن سوران آو میانہِ پان۔ مےٚ گوٚو خانہٕ ویران۔ اے، ییٚتہِ چھِنہ دۄکھٕ لَتھ منٛز چھِنہ تسکیٖن۔ اَتہِ اَکہِ نیران۔ اکھ للوانا کرو جناب زینبس سۭتۍ۔ مےٚ گوٚو یِم یتھ مجلس منٛز بِہِتھ چھِ، پتہٕ رٲژ سپدان روزِ پننہِ پننہِ جایہِ استاد جناب زینبس سۭتۍ کران۔ مےٚ گوٚم خواب۔ کس کرکھ پانو، عباس رووُے پانو۔ جناب زینبُن وَدُن، تۄہہِ چھا برداشت؟ آ پانو، ونے ییٚتی کُس کرِ برداشت؟ بہٕ آسہٕ ہا نہٕ شامُک۔ چھا برداشت کران؟ کیٛازِ وَنان جناب زینب؟ آ پانو، مرگن کُنہِ کتھو وٕنہِ پانو۔ کینٛہہ وارِہم منٛز مسجد، کینٛہہ ترٛٲوِکھ پٮ۪ٹھ وَلہٕ۔ اَکھ مِصرٕ ہاوان، آیہِ وَن کس بہٕ بے کس۔ مےٚ مالیُن آم رس رس۔ تَمہِ ساتہٕ سپُد۔ شہدا، پھیوٗر توٗرۍ کُن سید شہدا۔ بیٚنہِ دٮ۪دِ ہُنٛد حال وٕچھان تارِ تارِ اوس اوٚش۔ وٕچھ ییٚلہِ جناب زینب، حٲج صٲب فرمٲو تعظیٖم، وٕچھ ییٚلہِ جناب زینب نازٕ پٮ۪ٹھٕ۔